السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ۔ عزیز طلبہ، أزیُک چھُ اَسہِ شیٚیِم کلاس نحوس۔ جنسٕکۍ اعتبار۔ کَمہِ اعتبار؟ جنس۔ جنس اعتبار کٔژ قٕسم چھِ اسمس؟ جنس کہِ اعتبار سے اسم کی قسمیں۔ سمجھ آوا؟ جنسٕکۍ اعتبار اسمس کٔژ قٕسم چھِ؟ چوٗنٛکہِ ییٚلہِ أسۍ وٕچھان چھِ، جنڈر چھِ زٕے آسان، یا تہِ آسہِ میل یا تہِ آسہِ فیمیل۔ سمجھ آوا؟ جنسٕکۍ اعتبار چھِ اسمس کٔژ قٕسم؟ زٕ قٕسم، یا مذکر یا مؤنث۔ یا مذکر تہٕ یا مؤنث۔ مذکر کر ونو أسۍ کُنہِ لفظس یا مؤنث کر ونو، یہِ دِمو أسۍ ییٚتھس اِلابریشن۔ گۄڈٕنیتھٕے چھُ تھاوُن یاد، یُس لفظ مؤنث آسہِ، اتھ چھِ آسان ترٛےٚ کریکٹر۔ کٔژ؟ ترٛےٚ۔ گۄڈٕنیُک اکھ تایہِ تانیث۔ تایہِ تانیث۔ ییٚتہِ لیکھو أسۍ تایہِ تانیث۔ تایہِ تانیث گوٚو لۄکُٹ تا، گول تا، یُس زن ٲخرس پٮ۪ٹھ آسان چھُ۔ یا الفِ مقصورہ، الفِ مقصورہ، لۄکُٹ الف۔ مثال، عیسیٰ، چھُنہ؟ موسیٰ، لۄکُٹ الف چھُنہ؟ سمجھ آوا؟ اَتھ چھِ وَنان الفِ مقصورہ یا الفِ ممدودہ۔ الفِ ممدودہ۔ الفِ ممدودہ گوٚو بوٚڑ الف، بوٚڑ الف، سمجھ آوا؟ جیسے حمراء، ہاں، حمراء، بیضاء۔ سمجھ آوا؟ یِم ترٛےٚ چھِ مؤنثٕچ علامتہٕ۔ ہاں؟ ییٚلہِ یِم ترٛےٚ علامتہٕ تۄہہِ کُنہِ مؤنثس، لفظس منٛز وٕچھِو، دٔپِو، یہِ چھُ مؤنث۔ اگر نہٕ یِم علامتہٕ آسہِ، سُہ کیٛاہ چھُ تیٚلہِ؟ مذکر۔ مگر ییٚتھی ہٮ۪کو نہٕ أسۍ جج کٔرِتھ مذکر تہٕ مؤنث کینٛہہ۔ اَتہِ پٮ۪ٹھ چھِ اَتھ بذاتِ خۄد زٕ قٕسم گۄڈٕ نیران۔ اکھ گوٚو مؤنث سماعی، مؤنث سماعی، مؤنث قیاسی۔ سمجھ آوا؟ مؤنث قیاسی، گۄڈٕ کرون أسۍ یہِ ڈِفاین، اَمہِ سۭتۍ گژھِ سہل اَسہِ اکھ۔ مؤنث قیاسی چھِ أسۍ تَتھ مؤنثس وَنان، یُس أسۍ عقلہِ سۭتۍ ہٮ۪کو ؤنِتھ۔ کَمہِ سۭتۍ ہٮ۪کو ؤنِتھ؟ عقلہِ سۭتۍ ہٮ۪کو ؤنِتھ، یعنی یُس زَن لفظن منٛز سیوٚد آسہِ لیٖکھِتھ، یہِ ہسا چھُ مؤنث۔ جس کی علامت ظاہر ہو اور عقل سے آدمی پہچانتا ہو۔ General definition. أسۍ عقلہِ سۭتۍ ہٮ۪کو جج کٔرِتھ۔ یعنی أسۍ نِمون وۄنۍ کانٛہہ لفظ، تَتھ چھِ تایہِ تانیث، تَتھ چھُ الفِ مقصورہ یا الفِ ممدودہ۔ أسۍ وَنو سیوٚدُے، یہِ چھُ مؤنث۔ کیٛازِ چھُ مؤنث؟ اَتہِ چھُ ساین سیوٚد ہٲیِتھ، تایہِ تانیث چھُ یا یِمو دۄیو منٛز چھُ اکھ۔ اَتھ چھِ أسۍ وَنان مؤنث قیاسی۔ سُہ جج ہٮ۪کو پننہِ عقلہِ سۭتۍ کٔرِتھ، سمجھ آوا؟ مؤنث سماعی چھُ تَتھ مؤنثس وَنان، یُس اَسہِ بوٗزمُت چھُ آسان، یہِ چھُ مؤنث۔ لفظن چھُنہٕ آسان تَتھ یِمو ترٛیٚیو منٛز کانٛہہ موجوٗد، یہِ چھُ تھاوُن ذہنس منٛز۔ مؤنث سماعی چھُ سُہ مؤنث، بوٗزمُت چھُ آسان، یہِ چھُ مؤنث، مگر لفظی اعتبار چھُ سُہ سانٮ۪ن نظرن منٛز مؤنث کہِ یِمو ترٛیٚیو علامتو منٛز گُزران کینٛہہ۔ اَسہِ چھُ بوٗزمُت آسان، اہلِ زمانو چھُ آسان ووٚنمُت، اہلِ زمانو چھُ آسان ووٚنمُت، اَسہِ چھُ آسان مونمُت۔ سماع، سماع گوٚو بوزُن، قیاس گوٚو یُس عقلہِ سۭتۍ ہٮ۪کو ؤنِتھ۔ لہذا یہِ تھاوو خیال، انشاءاللہ مؤنث سماعی کرو أسۍ پگاہ ڈِفاین۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔